نبی علیہ السلام چھِ 50 اور حضرت خدیجۃ الکبریٰ رضی اللہ عنہا 40۔ دۄن جاین واپس آمٕژ، پانٛژھ شُرۍ ہٮ۪تھ، یا یور رشتہٕ گوٚو، زندگی گُزار، زندگی۔ أمِس اوس رشتہٕ کِنۍ پِتُر بوے یا پۄپھتُر بوے حکیم ابن حزام۔ یہِ اوس نہٕ خانٛدرٕ دۄہ موٗجوٗد کینٛہہ۔ یِمن دۄہن ٲسۍ دُنیاہس منٛز غُلٲمی ہُنٛد سلسلہٕ چلان۔ یِم جوان یِم ہٮ۪کن ذہنس منٛز تھٲوِتھ، ٹاٹھیو غُلٲمی ہُنٛد سلسلہٕ چھُنہٕ اسلامن شروٗع کوٚرمُت کینٛہہ۔ یُس دُنیاہس منٛز چھُنہ اسلامس پٮ۪ٹھ واریاہ زیادٕ اعتراضات گژھان، غُلٲمی ہُنٛد سلسلہٕ چھُنہٕ اسلامن شروٗع کوٚرمُت، بلکہِ اسلامن چھُ غُلٲمی اصلاح تِتھ پٲٹھۍ کٔرمٕژ کہِ وقتاً فوقتاً مۄکلیو اَمیُک تصوُر تہِ۔ اور اسلامس چھُنہٕ غُلٲمی پٮ۪ٹھ کٕہٕنۍ تہِ اصرار۔ یہِ گژھِ ذرا بُزرگن مُشکِلٕے پانس کتھ، لیکن أزکِس دورس منٛز چھُ یِوان یہِ بڑٕ پروپیگنڈ کرنہٕ اتھ پٮ۪ٹھ، اسلام چھُ غُلٲمی ہُنٛد مسلہٕ چلاوان، خاص پٲٹھۍ باندی یُس کنسپٹ آسان چھُ، تصوُر آسان چھُ، سُہ چھُ تِتھ پٲٹھۍ یِوان پرموٹ کرنہٕ کہِ أزیُک اصل پوٚرمُت لیوٚکھمُت جوان تہِ چھُ کنفیوٗز گژھان، دٔلیٖل کیٛاہ چھِ۔ کتھ آیہِ سمجھس منٛز؟ اسلامن چھُنہٕ غُلٲمی شروٗع کٔرمٕژ، نہ چھُ اسلام اتھ حوصلہٕ افزٲیی کران کہِ انسان کیٛاہ یِن کٕننہٕ۔ مگر تمہِ زمانہٕ اوس یِہوٚے تصوُرٕے چلان۔ یہِ چھُنہٕ کوٚرمُت اسلامن شروٗع۔ تٔمۍ کٔر تتھ اصلاح، مُختٔلِف جاین لگٲوِن ضٲبطہٕ اور مُختٔلِف تِہنٛدۍ حقوٗق کٔرِن بیان۔ یہِ اگر گۄناہ گٔے کرُن، غلام آزاد، یہِ مسلہٕ گٔے، غلام کر آزاد۔ اگر خۄدا صٲبُن قُرب حٲصِل چھُے کرُن، کر غلام آزاد۔ یہِ اوس اَمی خٲطرٕ زِ یہِ سلسلہٕ گوٚژھ ختم گژھُن۔ یہِ سلسلہٕ گوٚژھ، لیکن اِکوَٹَے کیٛازِ کوٚرُن تٔمۍ ختم؟ تَمہِ ساتہٕ ٲسۍ سمٲجی مسٲیِل تِتھی۔ تَمہِ ساتہٕ ٲسۍ سمٲجی مسٲیِل تِتھی۔ حکیم ابن حزام چھُ حضرت خدیجہس رشتہٕ دار۔ یہِ چھُنہٕ خانٛدرٕ دۄہ موٗجوٗد۔ أمِس تہِ ٲس فِکر زِ کوٗر روٗز گرِ، أمِس گوٚژھ کُنہِ جایہِ کھۄرٕ گنٛڈا۔ یِمن دۄہن ٲسۍ نا کَٹھ ہٮ۪وان مٔلۍ، اَتہِ ٲسۍ اِنسان ہٮ۪وان مٔلۍ۔ یمنس منٛز یا أکِس علاقس منٛز نیوٗکھ بچہٕ ژوٗرِ، بچہٕ نیوٗکھ، اکھ بچہ نیوٗکھ ژوٗرِ۔ تتہِ تُلُکھ کٕنُکھ أکِس منڈی، اتہِ تُلُکھ کٕنُکھ بیٚکِس منڈی، تتہِ تُلُکھ کٕنُکھ بیٚکِس منڈی۔ یہِ واتان واتان ووت یہِ مکہ۔ حکیم بن حزام گوٚو، دوٚپُن، ہے، بہٕ کیٛاہ دِمہٕ أمِس بیٚنہِ گُلۍ میوٚٹھ؟ ٹھیٖک؟ سٲنِس گُلۍ میٚٹھِس، تِہنٛدِس گُلۍ میٚٹھِس چھِ فرق۔ ٹھیٖک؟ یہِ چھُ لیکھِتھ، یہِ چھُ بینکس منٛز، جے کے بینکس منٛز سُہ بٔرِتھ اکاونٹس منٛز۔ 100 بوٚر نا مےٚ، 110 چھُ نَیہِ رٮ۪تہٕ، نَیہِ ؤری واپس رَٹُن۔ أمِس کیٛاہ دِمہٕ بہٕ؟ أمۍ وُچھ منڈی منٛز خوٗبصوٗرت بچن، أمۍ دیُت یِہوٚے مٔلۍ، زن ہیوٚتُن کَٹھ۔ زن ہیوٚتُن، نہ سا، مےٚ چھُنہٕ آز طاقتھا کِہیٖنۍ تہٕ یہِ ہیوٚتُن مٔلۍ، دوٚپنَس، یہِ گٔے ژےٚ میٛانہِ طرفہٕ گُلۍ میوٚٹھ حظ بچہٕ اکھ۔ أمِس بچس چھُ ناو زید۔ کیٛاہ چھُس ناو؟ زید۔ یہِ روٚٹ حضرت خدیجہ رضی اللہ عنہا، روٚٹ یہِ بچہٕ تہٕ کوٚرُکھ نبی صٲبس حوالہٕ، دوٚپُس، یہِ لگہِ اَسہِ ضوٚرتھ گرِ۔ أمِس کوٚرُکھ پرورش تہٕ نبی صٲبو روٚچھ، زبردست روٚچھ۔ روٚچھُکھ، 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 وۄنۍ کرٕ بہٕ أمۍ سُنٛد یہِ واقعہ گۄڈٕ عرض۔ یورٕ گٔے نبوتُک اعلان گوٚو، نبی علیہ السلامس زاے پنٕنۍ بچہٕ، یہِ گوٚو بوٚڑ تہِ، یہِ روٚچھ تہِ نبی صٲب، أمۍ وُچھ نبی صٲبُن سورُے کردار، أمۍ اوٚن ایمان تہِ۔ ییٚمہِ ساتہٕ نبی صٲبو نبوتُک اعلان کوٚر اور اَمہِ پتہٕ آیہِ ایٖمانٕچ کتھ وَنہٕ، أمۍ تہِ اوٚن ایٖمان۔ مگر أمِس اوس مول موج ژھانٛڈان، زِ بچے نیوٗکھ اَسہِ، سُہ کوٚت گوٚو؟ ٲخٕر کار لٔج تِمن پتہ زِ سون بچہٕ چھُ مکہس منٛز، سُہ چھُ یِمو بوٚڑ موہنیوٗ گوٚمُت۔ یِم آیہِ اورٕ، اَتہِ کٔرٕکھ کتھا وتھا تہٕ نبی علیہ السلامس سۭتۍ دوٚپُس، ہے، یِتھ پٲٹھۍ چھُ اَسہِ بوٗزمُت تۄہہِ نِش چھُ بچہٕ، أسۍ کرو نہٕ تۄہہِ سۭتۍ زیادتی۔ تُہۍ ؤنِو، تۄہہِ کۭتِس ہیوٚتوٕ تہٕ تۄہہِ کوٗتاہ لوٚگوٕ؟ اَسہِ کیٛاہ ہیٚیِو، اَسہِ دیُن بچہٕ واپس۔ اَسہِ کیٛاہ ہیٚیِو؟ بچہٕ۔ نبی علیہ السلام کوٚرُکھ بوزناونہٕ تہٕ کوٚرُکھ أمِس آلو۔ دوٚپہَس، ہے، یِم زانہٕ ہا؟ دوٚپُس، اَہَن حظ، یہِ چھُ مےٚ مول تہٕ یہِ چھُ مےٚ پِتُر۔ یہِ چھُ مےٚ مول تہٕ یہِ چھُ مےٚ پِتُر۔ دوٚپنَس، اچھا، گوٚو ژےٚ پرٛزنٲوِتھ۔ ژےٚ کیٛاہ سا ناو؟ مےٚ چھُ ناو حارثہ۔ بنیو یہِ زید بن حارثہ۔ أمِس چھِ دَپان، ژٕ یہِ گَرٕ، وۄتھ نیر، گنٛڈ سا پَلو تہٕ نیر۔ دوٚپنَس، مےٚ چھِ حظ اختیار کَتھ کَرنَس؟ دوٚپنَس، بِلکُل۔ دوٚپنَس، اگر مےٚ یِم مانَن، بہٕ وَنہٕ مٲلِس، مےٚ ترٛاو تہٕ ییٚتی۔ بہٕ یِمہٕ نہٕ تور، تِکیٛازِ اگر بہٕ تور یِمَے، بہٕ مَرَے زِندَے۔ بہٕ ہٮ۪کہٕ نہٕ یہِ دربار ترٛٲوِتھ۔ نبی صٲبَن دوٚپنَس، تُہۍ کٔرِو مٲلۍ پوٚتُر حال، میٛانہِ طرفہٕ چھُ ژےٚ مُکمل اِجازت گژھنَس، تِکیٛازِ ژٕ ووتُکھ پنٛنِس مٲلِس۔ ہٮ۪کھ کیٛاہ حظ؟ أسۍ چھِنہٕ ہٮ۪نہٕ، أسۍ چھِ دِنہٕ خٲطرٕ آمٕتۍ۔ أسۍ چھِنہٕ ہٮ۪نہٕ خٲطرٕ آمٕتۍ، أسۍ چھِ دِنہٕ خٲطرٕ آمٕتۍ۔ سُہ نہ چھُنہٕ بَچہٕ مانان گژھنُے۔ ییٚلہِ وۄنۍ مٲلِس پِترَس توٚر فِکرِ، نہ بابا، یہِ نہ واپَس یی نہٕ کِہیٖنۍ، دوٚپمَس، ییٚلہِ ژٕ ییٚتی خۄش چھُکھ، چلو، أسۍ تہِ أتھۍ منٛز رٲضۍ۔ أسۍ تہِ أتھۍ منٛز رٲضۍ۔ عمر مبارک 25، 27، 27، 28، 29، 30۔ اَتھ منٛز کٔر نبی علیہ السلام ہلکہٕ پھُلکہٕ تجارت أتھۍ کالس پٮ۪ٹھ۔ الہٕ پلہٕ وٲژ عمرِ مبارک 40۔ کٔژ؟ 40۔ اوٚتام چھِ کینٛہہ بچہِ تہِ نبی علیہ السلامس زامٕتۍ اور اکھ زٕ بچی چھِ یِم بلوغیتس تہِ واژمٕژ چھِ۔ خاص پٲٹھۍ حضرت اُم کلثوم تہٕ حضرت رقیہ، یِم زٕ چھِ بالغ بچی گٔمژٕ حضرت، کیٛاہ نام اس کا، أمِس زینب رضی اللہ تعالیٰ عنہا۔ أمۍ سُنٛد رِشتہٕ کوٚر پتہٕ حضرت خدیجہ پننِس پۄپھتٕر بٲیِس سۭتۍ، یُس تِمن پنُن پۄپھتٕر، ربیع ابن العاص رضی اللہ تعالیٰ عنہ۔ اور نُمن دۄن بچن ہُنٛد رِشتہٕ اوس گوٚنٛڈمُت نبی علیہ السلامو ابو جہلن دۄن شُرٮ۪ن سۭتۍ۔ چونکہ اوٚتام اوس ابو جہل طے گوٚمُت، یہِ کُس بلاے چھُ۔ رِشتہٕ اوس گنٛڈنہٕ آمُت۔ چونکہ وُنہِ چھِنہٕ اسلامٕکۍ حُکم تہِ آمٕتۍ۔ بچی گٔے بالغ، مُنٲسِب رِشتہٕ کرو، یِمن گنٛڈو رِشتہٕ۔ 40 ؤری عمر گٔے۔ امام بخاری نور اللہ مرقدہ چھُ لیکھان کہ نبی پاک علیہ السلامو فرموو، میٲنِس دِلس منٛز پیوٚو از غٲبٕے خیال زِ بہٕ روزٕ ہا کینٛہہ وقتس کُنُے زوٚن۔ حُبِّبَ إِلَيَّ الْخَلَاءُ، میٲنِس دِلس منٛز پیوٚو تنہٲیی ہُنٛد محبت۔ تہٕ مےٚ کوٚر اَمہِ خٲطرٕ انتخاب، بہٕ گوس غارِ حرا۔ اور یہِ گرٕ واجِنۍ ٲسٕم تور منٛزٕ منٛزٕ یِوان، اور یِم تہِ ٲسۍ پانہٕ تشریٖف اَنان وِزِ وِزِ پَنُن گرٕ۔ اَتہِ روٗدۍ اَلہٕ پَلہٕ 6 رٮ۪تَن۔ فَيَتَحَنَّثُ وَهُوَ تَعَبُّدُ اللَّيَالِي فِي غَارِ حِرَاء وَيَتَزَوَّدُ لَهَا وَلِمِثْلِهَا۔ 6 رٮ۪تَن کٔرٕکھ اَتہِ بندگی پروردگار سٕنٛز، چونکہ غارِ حرا اَتھ اوس آز چونکہ تَتہِ پٮ۪ٹھ خانہ کعبہ ذرا مُشکِل وٕچھُن، تِکیٛازِ خانہ کعبس نیٚبرٕ کِنۍ چھِ مسجد حرام بَنیمٕژ۔ تَمہِ زمانہٕ ٲس نہٕ مسجد حرام کینٛہہ، اس لیے اوس غارِ حرا پٮ۪ٹھ سیوٚد خانہ کعبہ اَتھِ یِوان۔ بہٕ اوسُس توشہٕ نِوان سۭتۍ، غذا نِوان سۭتۍ، اَلہٕ پَلہٕ 6 رٮ۪تَن روٗز یہِ عملہِ ہن جٲری۔ اَکہِ دۄہ چھُس بہٕ أتی، اَکہِ دۄہ چھُس بہٕ، اورٕ آو نفر اَکھ، 5 فُٹ آسہِ آمُت۔ کٔژ فُٹ؟ 5 فُٹ۔ اَلیک سَلیک پَتَن، أمۍ روٚٹُس بہٕ نالہٕ مَتہِ۔ أمۍ روٚٹنَس بہٕ نالہٕ مَتہِ۔ پتہٕ ترٛوونس یَلہٕ اور جملہٕ ووٚنُن اقرأ۔ اَلیک سَتہِ پتہٕ ووٚنُن اقرأ۔ اَتھ گوٚو کٲشُر ترجمہٕ، پٔرِو حظ، پَر نہٕ کینٛہہ۔ ترجمہٕ گژھٮ۪س پَر تہِ، مگر چونکہ ادب ضروٗری، اگر لۄکٹِس وَنو بوزناو۔ تبلیغس منٛز ییٚمہِ ساتہٕ حلقہٕ چھُنہ لگان، قرٲنی حلقہٕ، تَتہِ اگر عمر دراز آسہِ، تٔمِس دَپو، "تَلہٕ حظ تُہۍ تہِ پٔرِو، تَلہٕ حظ أسۍ پَرو تۄہہِ برونٛٹھ کَنہِ، تُہۍ بوٗزِو اَسہِ"، تاکہِ تٔمِس گژھِ نہٕ عزت نفسَس واتہِ نہٕ تٔمِس ٹھیس۔ سٲری چھِنہٕ ہیٚچھِتھ آمٕتۍ۔ پٔرِو حظ، أسۍ حظ کَرو سٲری مُذاکرٕ۔ اگر باسان چھُ نہ حیا چھُ گژھان، چلو اَکھ پَرِ، باقٕے رَٹَن۔ اَکھ پَرِ، عزت نفسُک تھاوو خیال۔ پٔرِو حظ۔ نبی علیہ السلام فرموو، فقلت له ما انا بقارئ، مےٚ دوٚپُس، مےٚ چھُے نہٕ پوٚرمُت کینٛہہ، مےٚ چھُے نہٕ پوٚرمُت۔ فضمنی، أمۍ روٚٹُس بہٕ نالہٕ مَتہِ، أمۍ روٚٹنَس بہٕ۔ حتى بلغ مني الجهد، نالہٕ مُت کوٚرُن چِر پانَس۔ امام صٲب چھُ کُنہِ ساتہٕ نالہٕ مُت دَپان، اَتہِ کَر حظ سیٖنہٕ منٛز کینٛژھا مُنتقل، مگر ہٮ۪سٕے گژھِ تَمہِ ساتہٕ قلم چَنہٕ، یہِ چھُ سَنان کُنہِ ساتہٕ سیٖنَس، أڈجہِ ؤڈجہِ چھِ کمزورٕے پانَس آسان۔ پتہٕ ترٛووُس یَلہٕ، پتہٕ ووٚنُن بیٚیہِ اقرأ، مےٚ ووٚنُس بیٚیہِ، فقلت له ما انا بقارئ، أمۍ روٚٹنَس بیٚیہِ نالہٕ مَتہِ، مےٚ ترٛوو بیٚیہِ یَلہٕ، اَتہِ تہِ کوٚرُن چیٖر، پتہٕ کوٚرُن ترٛیٚیہِ پھِرِ نالہٕ مُت، پتہٕ ترٛوونَس یَلہٕ اور پتہٕ ووٚن أمۍ، پتہٕ پٔرۍ أمۍ جملہٕ کینٛہہ، اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم۔ یِم جملہٕ ییٚلہِ أمۍ پٔرۍ، اَسہِ غٲبٕے گوٚو کیٛاہ تام وُزی پٲدٕ، مےٚ تہِ نیوٗ پٔرِتھ۔ مےٚ تہِ نیوٗ پٔرِتھ۔ مےٚ مۄکلوو پٔرِتھ، یہِ نفرٕے اوس غٲب گوٚمُت۔ وۄنۍ پرٛژھا بہٕ، ژٕ کُس چھُکھ، ژٕ کَتہِ آکھ؟ گوٚو نفرٕے غٲب۔ ٹھیٖک؟ یہِ کیٛاہ گوٚو؟ یہِ کیٛاہ؟ یہِ چھُنہٕ زیادٕ مُشکِل ٹوٹھو، بہٕ وَنہٕ تۄہہِ۔ بِلیوٗ ٹوٗتھ زٲنۍوا؟ واٹس ایپ تہِ زاننٕے سٲری۔ ٹھیٖک؟ اَپ شِیر تہِ زاننٕے۔ یہِ کٔمۍ بنوو؟ کِنہٕ بیٚیہِ کٲنٛسہِ؟ وِدِن نو ٹایم چھا فایل اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ مُنتقل گژھان؟ میل چھِنہ أسۍ کران؟ وِدِن نو ٹایم چھا ساسہٕ بٔدۍ پیج مُنتقل گژھان کِنہٕ کِہیٖنۍ؟ پرٛانہِ زمانہٕ اوس بِلیوٗ ٹوٗتھ گژھان، توٚتام ٲس بیٚیہِ کانٛہہ فنٛکشنہ کِہیٖنۍ۔ نہ حظ، ژےٚ کیٛاہ حظ چھُ کَرُن؟ جِناب، ژٕ کَر حظ یا سُہ شیرٕڈ، بہٕ حظ کَرے سٮ۪نٛڈ، ژٕ کَر رِسیٖو۔ بہٕ کَرٕ سٮ۪نٛڈ، ژٕ کَر۔ یہِ کٔمۍ کوٚر؟ اِنسانَن۔ چھا مُمکِن؟ وِدِن نو ٹایم چھا ساسہٕ بٔدۍ پیج اَمہِ وِزِ مُنتقل گژھان؟ اور سپیس چھُنہٕ زیادٕ رَٹان۔ یہِ کٔمۍ بنوو؟ اَدٕ خۄدا صٲب ہیٚکہِ نا یُتھ اِنتظام کٔرِتھ کینٛہہ؟ او خۄدا صٲب ہیٚکہِ نا یُتھ اِنتظام کٔرِتھ؟ دَپان، ہَتہٕ یہِ نہ چھُے نہٕ، یہِ چھُ عقلہِ منٛزٕے یِوان۔ یہِ ہیوٗ کیٛاہ، ہۄے عقلہِ منٛز سیوٚد۔